تھوٚکُس، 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 تھوٚکُس۔ آز تہِ ڈیوٹی دۄہ۔ یِم چھِ ڈیوٹی دۄہ کٔژ تام پٮ۪وان رٮ۪تَس منٛز دِنۍ مےٚ۔ پرٛاہ گوٚو اَتھ زٔمیٖنَس تہِ۔ پَنُن ماسٹر ٲسِتھ گوٚو مےٚ پَنُن بَچہٕ فیل، مگر یہِ چھُ اَتھ تٲثیٖر۔ آز چھُ مےٚ تَران فِکرِ، حرام ۂرسہٕ کَتھ چھِ وَنان۔ غریٖبَن ہٕنٛدۍ شُرۍ گٔے پاس۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ہتا ژٕ وَن نا، یہِ کُس دوستان ہے؟ یہِ کُس دوستان؟ کیٛازِ، کیٛازِ، کیٛازِ؟ تَلہٕ نہ، وَن۔ رٮ۪تھ تار گٔیی ژےٚ نہ فون، نہ کانٛہہ چیٖز۔ رٮ۪تھ تار گٔے مےٚ، ہے، اما گوٚو کوٚت یہِ دوست؟ ژےٚ کیٛاہ کٲم ٲس یہِ دۄہَس؟ بوز یہِ وَن۔ بہٕ اوسُس گوٚمُت جوٚم۔ تَتہِ پٮ۪ٹھ گوس دہلی، تَتہِ پٮ۪ٹھ گوس دیرادوٗن۔ مگر ناراض مہٕ گژھ کینٛہہ، بوز یہِ وَن، مےٚ آسی ژےٚ تَمہِ دۄہ ہتا گۄڈٕ بوز یورٕ کَتھ، یورٕ کَتھ۔ اَتہِ ژےٚ ٲس نا لیٖو پیٚو تھٲومٕژ، ژٕ چھُکھ نا ڈیوٹی پانہٕ آسان؟ ہَتو ڈیوٹی، مےٚ ٲس لیٖو تھٲومٕژ، اَدٕ یِتھ کٔنۍ کَتہِ ترٛایہِ؟ مےٚ ٲس لیٖو باضٲبطہٕ پٲٹھۍ تھٲومٕژ رٮ۪تَس پٮ۪ٹھ۔ ژےٚ آسی گورمٮ۪نٛٹٕچی کٲم کینٛہہ اورٕ؟ مےٚ ٲس گورمٮ۪نٛٹٕچی کٲم، اَہَن، مےٚ ٲس لیٖو تھٲومٕژ اَصٕل پٲٹھۍ۔ تہٕ کیٛاہ چھِ اَتھ وَنان، پَنٕنۍ بَچہِ چھِ مےٚ وۄنۍ بٔڑۍ، تِم چھِ نوکری کَران سٲری وارٕ کارٕ۔ تِمَن کوٚر رُت سبب خۄدایَن۔ تہٕ پَتہٕ بوٗزُم تٔتی، نیٚبرَے بوٗزُم تَمہِ دۄہ، ییٚلہِ ٹی ڈی سی یَس رِزَلٹ اوس۔ پَتہٕ کوٚرُم، یُس مےٚ اَصلی موبایل اوس، سُہ اوس روٗدمُت گَری، کیٛازِ تَتہِ ما چھِ سِمہٕ چَلان۔ وۄنۍ ٲس مےٚ کینٛہہ، ژےٚ چھے پَیی، مےٚ چھِ واریاہ ماسٹر یار دوس۔ کینٛہن ہٕنٛدۍ ٲسِم یِم فون نمبر، تِمن کوٚرُم تَتی پٮ۪ٹھ مُبارک تہٕ تِمن ٲسۍ بچہِ گٔمٕتۍ پاس، تِمن نِمٕتۍ اَصٕل نمبر۔ تِمو ماسٹر، تِمن پنٕنۍ بچہِ، تِم تہِ گٔمٕتۍ پاس۔ بیٚیہِ ٲسِم أنٛدۍ پٔکۍ ہمساے ومساے، تِمن تہِ کٔرمٕژ خۄدایَن رٕژ یٲری، تِہِنٛدۍ شُرۍ تہِ گٔے پاس۔ تہٕ اوترٕ نا ییٚلہِ ٹی ڈی سی یَس رِزَلٹ اوس، وۄنۍ گوٚو واریاہ ٹایم تَنہٕ۔ تہٕ بیٚیہِ کیٛاہ سا اوسُم ڈاکٹر صٲبا اَکھ، سُہ چھُم یار، تہٕ تٔمۍ سُنٛد بچہِ تہِ گوٚمُت پاس۔ تہٕ تٔمِس تہِ کوٚرُم تٔتی پٮ۪ٹھ مُبارک۔ تہٕ یِمن ہٕنٛدۍ بچہِ، یِم یار دوس چھِم، یِمن سارنٕے کٔرمٕژ خۄدایَن یٲری۔ اَتھ منٛز چھُ ماسٹر تہِ کینٛہہ، اَتھ منٛز چھُ ڈاکٹر تہِ کینٛہہ، اَتھ منٛز چھُ موٚزوٗر تہِ کینٛہہ۔ ژےٚ چھے پَیی، ڈیور اَکھ، تٔمِس سۭتۍ چھَم دوستان، ڈیورَس أکِس سۭتۍ، تہٕ تٔمِس نِمٕتۍ، تٔمۍ سٕنٛدۍ نیٚچوۍ نِمٕتۍ اَصٕل مارکٕس، تہٕ تٔمِس تہِ کوٚرمُت خۄدایَن رُت۔ وۄنۍ کَرٕہَے بہٕ ژےٚ فون، ژےٚ کَرٕہَے مُبارک تٔتی پٮ۪ٹھ، کیٛازِ ژےٚ تہِ اوسُے نیٚچوِس رِزَلٹ۔ وۄنۍ کَرٕہَے بہٕ ژےٚ تٔتی پٮ۪ٹھ فون تہٕ کَرٕہَے مُبارک۔ مگر چون فون نمبر اوسُم نہٕ ہۄتھ منٛز سیو، ہۄتھ موبایلَس منٛز کینٛہہ، سُہ اوسُم ہۄتھ موبایلَس منٛز یُس گَرِ اوس۔ اورٕ آس، گَرِ چھُسے نہٕ پَتھر بیوٗٹھمُت کینٛہہ، مےٚ دوٚپ گۄڈٕ یِمَے ژےٚ بہٕ مُبارکَس، ہاں، یہِ تھاو ژٕ اُکُن، یہِ چھُ مُبارک۔ ہتو گۄڈٕ وَنَے ژےٚ تہٕ وۄنۍ کۭتیٛاہ نمبر چھِ سٲنۍ؟ کیٛازِ؟ سُہ کَتیُک گٔیاو پاس؟ کۭتیٛاہ ماسٹر چھِ مےٚ یار دوس؟ واریاہ۔ شُمار کیٛاہ چھُ؟ کۭتیٛاہ ڈاکٹر چھِ مےٚ یار دوس؟ یہِ نہٕ مےٚ چھُنا تمام، مگر ژےٚ چھُے مذاق کرنَس عادت، یہِ مذاق چھُکھ کران دۄہَے، یِتھِس قٕصَس نہ ٲسۍ مذاق کران۔ ہتو بہٕ نہ چھُسے، ژےٚ وَنے بہٕ پوٚز، باقٕے ماسٹرن ما وَنہٕ بہٕ پوٚز۔ بوز، مذاق مہٕ کر مےٚ سۭتۍ کینٛہہ، مذاق چھُنہٕ آسان کرُن۔ مارکس کۭتیٛاہ چھُن نِمٕتۍ؟ ہتو تِم کَتہِ گٔیے مارکس پَتہٕ؟ تیٚلہِ؟ سُے فیل گوٚو۔ ماسٹر ٲسِتھ گوٚو سُہ فیل۔ یا ووت حرام ۂرسَس تاوَن پیوٚمُت۔ ہتو ژٕ چھُکھا پوٚز وَنان سُہ گوٚو فیل؟ مگر بَڑٕ بے شرم چھُکھ ژٕ۔ ژٕ وَن تہٕ مےٚ، ژٕ کِتھ کٔنۍ چھُکھ بُتھ دِوان نٮ۪بر؟ ژٕ کِتھ کٔنۍ چھُکھ نیران نٮ۪بر؟ ژےٚ چھے نا أکِس ماسٹر سُنٛد بَچہٕ فیل گژھُن؟ افسوس، افسوس۔ مےٚ چھِ گٔمٕژ کھجلی تِمن ماسٹرن نِش تہٕ بہٕ چھُس نہٕ بُتھٕے ہٮ۪کان کٲنٛسہِ دِتھ، نہ رِشتہٕ دارس، نہ ہمسایس، نہ ماسٹرن، نہ یتھ سکوٗلس منٛز بہٕ ڈیوٹی چھُس اتہِ نہٕ۔ تِمن آسن بچہِ سارنٕے پاس۔ سارنٕے گٔمٕتۍ پاس۔ چونُے یوت فیل۔ میونُے یوت فیل۔ چلو ژٕ وَن مےٚ دٔلیٖل کیٛاہ چھِ اَصلی، کیٛاہ چون کیٛازِ گوٚو فیل؟ اَتھ منٛز آسہِ کینٛہہ نَتہٕ کینٛہہ۔ ہتو، یا ووت حرام ۂرسَس پیوٚمُت تاوَن۔ کَتھ حرام ۂرسَس؟ ہتو، مےٚ کَتہِ چھےٚ یہِ وراثت پَنٕنۍ؟ یہِ کٔمۍ سٕنٛز وراثت چھِ؟ تہٕ یہِ ٲس أکِس بِچٲرِس غریٖبَس أکۍ سٕنٛز۔ تہٕ تٔمۍ سۭتۍ دیُت میٛٲنۍ مٲلۍ بَتہٕ وَتہٕ رٮ۪تہٕ پانٛژَن شٮ۪ن رٮ۪تَن۔ اچھا۔ ہیوٚتنَس لیٖکھِتھ۔ کھیٚنَس یہِ وراثت۔ کھیٚنَس یہِ وراثت۔ پانہٕ موٗد سُہ بِچور کَتھ تام وَن تھَرَس پٮ۪ٹھ۔ وَن تھَرَس پٮ۪ٹھ موٗد پانہٕ۔ ہتو مگر ژٕ ہا چھُکھ نا اِنسان۔ اہن سُہ وۄنۍ موٗد سُہ پانہٕ وَن تھَرَس پٮ۪ٹھ۔ تٔمۍ سُنٛد کانٛہہ وٲرِث در ژھانٛڈُن، زِندٕ ما چھُ، تٔمِس کر سا وراثت حوالہٕ، ژٕ کیٛازِ تھایَکھ پانَس؟ ژٕ پَر، ژٕ پَر۔ تٔمۍ سُنٛد وٲرِث در اَصٕل، تِمو نِن سٮ۪کنڈَن منٛز تیٚلہِ چھیٖنِتھ۔ تِمو کَتھ نہ۔ اچھا، تٔمِس کیٛاہ ناو، ییٚمِس أمۍ چٲنۍ مٲلۍ کھیٚمٕژ یہِ نہ، نہ، وراثت؟ آز نہ وَنَے بہٕ، بیٚیہِ ساتہٕ وَنَے۔ بیٚیہِ ساتہٕ ہیٚکہِ نہ وۄنۍ، وۄنۍ چھَنہٕ دوستانٕے۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، مےٚ حظ چھُ اَکھ چیٖز وَنان، أمۍ چٲنۍ مٲلۍ چھُ ظُلُم کوٚرمُت أمِس غریٖبَس، یہِ وراثت چھِنَس کھیٚمٕژ، تُہٕنٛزٕ سَتھ پیٖڑِ چھِ برباد۔ مگر ژٕ وَن تہٕ مےٚ اَکھ چیٖز، تٔمِس چٲنِس مٲلِس چھُنہ گۄناہ، تٔمِس آسہِ نہ تَتہِ حِساب؟ ہَتہٕ تہٕ گۄناہ چھُ تٔمۍ سٕے، أسۍ چھِس آرام کَران۔ پَتہٕ ژےٚ نِش ہا چھُ خطرٕ، ژےٚ نِش چھُ خطرٕ۔ نہ، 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 ژےٚ نِش چھُ خطرٕ۔ تَلہٕ یہِ دِ یورٕ۔ نہ، اَتھ منٛز ہاوَے بہٕ، یَتھ منٛز ہاوَے۔ ہَتہٕ بہٕ وٕچھو، ہَتو یہِ حظ چھُ مےٚ مُبارک۔ اَہَن، بہٕ اوسُس ٹھیٖک۔ یُس مےٚ یہِ مُبارک چھُے نا اوٚنمُت، اَتھ منٛز ہاوَے کیٛاہ کیٛاہ چھُ، یہِ کُن۔ ڈیوٗٹھ، بہٕ کَتہِ دِمَے یہِ مُبارک ژےٚ؟ ژےٚ دِمَے بہٕ مُبارک؟ ژےٚ ووٚنُتھ ماشٹرَس چھُ بَچہِ فیل۔ بہٕ چھُس دَپان، ژٕ چھُکھ بَڑٕ بے شرم، بیٚیہِ چھُکھ نہٕ ژٕ مُبارک۔ ژےٚ نا دِمَے مُبارک۔ ہَتو جِناب، ژٕ چھُکھ مُبارکَس لایق۔